السلام علیکم ڈاکٹر صاحب آج تمام لوکن میادٕ دودمُت میادٕ دودمُت وجہ کیٛاہ وٕچھ حظ یہِ السلام علیکم یہِ کیٛاہ چھُ تۄہہِ وۄزُل تھوٚومُت السلام علیکم یُس یہِ مرژانٛگُن چھُ یہِ چھُ وٕنکیٚس وۄزُل تہِ نیوٗل تہِ میٲنۍ بیٚنہِ موج چھِ سۄنٛدٕ کھٮ۪وان تٔمِس چھُنہٕ باسان بہٕ چھُس نوجوٲنی منٛز ییٚمہِ ساتہٕ نوجوٲنی منٛز آسان یہِ لٔڑکی زیادٕ کھٮ۪وان زَنہِ چھِ زیادٕ کیٛاہ چھِ أمِس سِکِس پٮ۪ٹھ کٔشِش أمِس چھُ لگان میوٗٹھ اما میون مطلب چھُ مرژانٛگن چھُ پوٚتُس اِنسانَس ہارناوان یہِ چھُ پَتہٕ تِم دِلۍ تُلان أنٛدرٕ میادَس پَروَردِگار کٔرۍ تو یاد اَمہِ ہَسپتالَس منٛز نیرنہٕ ییٚمہِ مرژانٛگن تیلُن تَتھ چھِ وَنان تیلُن ہَسپتال سُہ چھُنہٕ ییٚتہِ کَشمیٖرَس منٛز کُنہِ ییٚمہِ سۭتۍ چھُ گژھان ژےٚ کٔرتھا گورمینٹَس سۭتۍ تَمہِ کِس بارَس منٛز کَتھ ژٕ ہیٚکہٕ مطلب پانے کَرکھ ژٕ علاج تَتھ تیلنٕکِس یَتھ یُس یہِ بیمٲرۍ چھےٚ بَس تیلنَس مطلب چھُ اَگر یہِ آبَس منٛز یہِ ترٛاونہٕ پَتہٕ دِیَس تَلنہٕ پھَش تٔلِتھ اَگر کھیٚیہِ پَتہٕ کَرِ نہٕ تیوٗت زَرٮ۪ر کیٚنٛہہ کیٛازِ اَتھ چھا نیران تایہِ منٛز یہِ زوٗ ییٚمہِ ساتہٕ زوٗ اَتھ تایہِ منٛز زاو تِلہٕ کرٛایہِ منٛز ژھٕن تہٕ پَتہٕ چھِ أمِس تِلہٕ کرٛایہِ وُڈاوان کُس بیمٲرۍ وۄتھ اَتھ منٛز چھُ گژھان اَتھ گژھِ نیٚنٛدرِ تہِ واریاہ تَتھ کیٛاہ ناو تَتھ بیمٲرۍ تَتھ منٛز سُہ کوٚٹ اینٹی فالٹ ہیٚکو دِتھ اِنسانَس فالٹ مطلب گوٚو مرضی موتَس چھُنہٕ پرٛژھنُے یہِ مارِ پَنُن پان تَتھ منٛز پٮ۪ٹھ یہِ خۄدکٔشی وۄنۍ اَگر اَمیُک ہاسپِٹل مطلب ترٛووُکھ کُنہِ جایہِ تَتہِ مطلب کُس ہیٚکہِ ڈاکٹر ٲسِتھ ژٕ روزکھا تَتہِ بہٕ چھُس کُنہِ تہِ جایہِ ہیٚکہٕ بہٕ وٕنِتھ اَما بہٕ ہیٚکہٕ نہٕ پَنُن پان بہٕ چھُس مرژانٛگن کٔرِو مہربٲنی کٔرِتھ کَم کٔرِو ایمرجنسی ڈاکٹر چھُس بہٕ چھُس وٕنکیٚس نایٹَس تہِ بہٕ چھُس وٕنکیٚس صُبحس منٛز تہِ آسان منٛز چَکر کران ہیروِن تہِ جے وی سی بہٕ چھُس دَپان مرژانٛگن کٔرۍ تو کَم مرد کیازِ نہٕ ہیٚکان کھٮ۪تھ مرد چھُ تٔمِس گٔمٕژ دٕنَن اَمِچ اما زَنہِ چھِ اَمہِ موٗجوٗب آیہِ تہٕ تٔمِس چھِ یِوان پَتہٕ چھُ سُہ کاج وَٹھ والان أمِس خانٛدارَس پَتہٕ چھُ گژھان الگ گژھان چھُ گرٕ پَتہٕ دیُن تَتھ منٛز سکوٗل اَسہِ الگ نیرُن یِہوے فِتنہٕ چھُ تُلان یِہوے مَرژانٛگُن اَمے سۭتۍ چھُ فِتنہٕ یِہوے گوٚو سُہ مَرژانٛگُن یُس گرَس خرٲبی کران تہٕ باقٕے چھُنہٕ کیٚنٛہہ یِہوے چھُ مَگز تَتراوان بہٕ چھُس دَپان مہربٲنی کٔرِتھ کیازِ مَرژانٛگَن فیکچری گژھِ نہٕ گژھٕنۍ فرق کیٚنٛہہ تُہۍ کھیٚیِو مَرژانٛگَن تُہۍ کھیٚیِو سِگریٹ تُہۍ کھیٚیِو تَمبوک اَما کَم کٔرِو مہربٲنی کٔرِتھ کیازِ پَنٕنۍ زُہن وٲتِو مَرژانٛگَن کھیٚیِو کَم تہٕ اَگر ژور چھِو کَرٕنۍ اَلٲٹ نہ زٕے کٔرِو ڈاکٹر صٲب اَسہِ کَشمیٖر أمِس چھِ مَرژانٛگَن ڈے این سکوٗل فارسی این ایٖران آسہِ بیٚیہِ چھِ لَبلِیا نمبر کانٛہہ ڈے این مَرژانٛگُن اینٹی چھِ أمۍ ہُنٛد ڈاکٹر بہتری کَرِنٛگا اور اِس کہِ وجہ سے اور تَمام مُلک مےٚ یہِ زَن تہِ کَشمیٖر ہے واریاہ ہے کہِ مَرژانٛگَن ہے بَڑا ہے خطرناک آ مِلتا ہے اور کَشمیٖرا ہے یہِ کَشمیٖرا والا یہِ دہلی والا یہِ بیٛاکھ ہے یہِ جموں والا یہِ بیٛاکھ ہے دہلی والا ایران والا ایران وۄزُل ہے اِدر سے